السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یتھ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ پنُن، ییٚتہِ چھُنہٕ کٕہٕنۍ اصل، ییٚتہِ چھُ اکھ نفر پنُن زندگی پالنہٕ خٲطرٕ بیٚکہِ سُنٛد خوٗن چٮ۪وان، بیٚکہِ سٕنٛز زندگی خراب کران 10 رۄپین پٮ۪ٹھ۔ تُہۍ ٲسِو ونان بوے کیٛازِ آز چمکیومُت۔ دوستو، یہِ واقعہ سپدیو کۄپوٲرِس منٛز، یعنی امہِ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو کٔرۍزیو اینڈس تام واچ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ چلو دوستو، أسۍ کرو یہِ ویٖڈیو سٹارٹ۔ یہِ واقعہ سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز۔ دوستو، اکھ مۄہنیو بیٚیہِ اکھ موج، یُس موج أکِس شُرِس چھِ دِوان جنم، دوستو، تٔمِس کوٗتاہ پیار چھُ آسان۔ پتہٕ یژھِ ہا سُے موج کہِ بیٚکہِ سُنٛد شُر گژھِ خراب گژھُن، یعنی سُہ کرِ ڈرگز، سُہ کرِ غلط حرکت، یعنی مےٚ بنن پونٛسہٕ، تٔمۍ سٕنٛز زندگی گژھِ خراب۔ سُہ دِ پننٮ۪ن گرِکٮ۪ن ٹھِل، یِمو سُہ روٚچھمُت چھُکھ آسان، اَسہِ یی بُجرس منٛز سہارٕ، یعنی بُجرس منٛز کرِ اَسہِ مدد۔ اکھ مۄہنیو یژھِ ہا یہِ، یعنی پونٛسن باپتھ أسۍ ہا رٹو پونٛسہٕ تہٕ بیٚکِس کٕنو یہِ ڈرگز وغیرہ، یہِ نشہٕ۔ واللہ چھُ انسانس ودُن یِوان، یعنی اندر کِنۍ چھِ خبر کیٛاہ گژھان، کم کم گۄلاب کٔرِکھ یِمو خراب۔ اکھ مول موج یُتھُے تِم خانٛدر چھِ کران، تِمن چھِ آسان چاہت کہِ اَسہِ زِ اکھ نیک صالح اولاد، پتہٕ کرِ سُہ اَسہِ بُجرس منٛز مدد۔ یعنی تِمن چھِ آسان واریاہ خوشی ییٚلہِ اکھ اولاد چھُ زٮ۪وان، سُہ گژھان بوٚڑ۔ سماجس منٛز چھِ آسان واریاہ بُرٲیی۔ اتہِ چھِ کینٛہہ نفر ہیٚچھناوان تٔمِس کہِ یِتھ پٲٹھۍ چھِ سگریٹ، سگریٹ ترٛٲیِو تُہۍ اَتی، کہِ اکھ چیٖز چھُ، سُہ چھُ سگریٹس منٛز پٮ۪وان رلاوُن، پتہٕ چھِ کیٛاہ تام۔ دوستو، واللہ چھُ ییٚتہِ ماحول گوٚمُت واریاہ خراب۔ پتہٕ چھِ یِہوٚے لڑکہٕ بوٚڑ گژھان، یہِ چھِ تٔمۍ سٕے مٲلِس ماجہِ لتہٕ دِوان، یعنی تِمنٕے ژوٗر کران۔ ژوٗر کیٛازِ چھِ کران؟ یعنی وقتس پٮ۪ٹھ ییٚلہِ أمِس یہِ نشہٕ وغیرہ ووت نہٕ برٛونٛہہ کِنۍ کینٛہہ، یہِ چھِ یِموَیو نفرن ہٕنٛدۍ وجہ، یُس پونٛسن باپتھ ضمیٖر کٕنہِ، یعنی ڈرگز وغیرہ کٕنہِ۔ پتہٕ چھِ یژھان کہِ سون پریوار پکہِ۔ پتہٕ اگر تِہُنٛد پریوار پکہِ، تِمن زیٖنِکھ لچھ رۄپیہِ، 2 لچھ، 3 لچھ، کرور زیوٗنُکھ تِمو۔ دوستو، پتہٕ چھِ تِم سونٛچان زِ اَسہِ درٛاے نہٕ ژٔنٛڈ وغیرہ کینٛہہ، اَتھ چھُ خۄداے سٕنٛدِ طرفہٕ پرٛٮ۪تھ کُنہِ جایہِ ژٔنٛڈ۔ تِمن تہِ چھِ آسان شُرۍ وغیرہ، اچانک چھِ تِمن شُرِس گژھان ایکسیڈنٹ، یا چھِ تِمن اندرے نیران کینٛہہ بٮ۪مٲرۍ، کرٛیٚہن ما چھُکھ آسان خراب یا بیٚیہِ کینٛہہ۔ یہِ چھِ یِموَیو حالو سۭتۍ۔ یعنی دوستو، أسۍ چھِ سونٛچان، پتہٕ چھِ أسۍ وَنان، خۄدا صٲبا، اَسہِ کیٛاہ کوٚر؟ أمۍ نہٕ سونٛچان کینٛہہ، اَسہِ کم کم گُناہ کٔرۍ۔ باقی دوستو، بہٕ ہٮ۪کہٕ نہٕ اَمہِ علاوٕ کِہیٖنۍ ؤنِتھ۔ اگر تۄہہِ آسیو اَتھ بارَس منٛز کانٛہہ راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنَس منٛز ضروٗر، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔